الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گوٚبرو، آز چھُ 1 جُلاے 2020، کلاس سون چھُ فورتھ، سبجیکٹ چھُ کٲشُر، ٹاپک چھُ کرکٹ۔ کرکٹ یُس لیسن اَسہِ کوٚرمُت کمپلیٖٹ، اَمیُک آز لیکھُن کوسچن۔ وٕچھِو گوٚبرو، کوسچن نمبر، فورتھ وٲلۍ کَڑَن کِتاب۔ کوسچن نمبر 1 چھُ، کرکٹ میچ گِنٛدنہٕ باپتھ کٔژ ٹیٖم گژھن آسٕنۍ؟ وٕچھو گوٚبرو، تۄہہِ چھُو پوٚرمُت یہِ سبقس منٛز، کرکٹ میچ گِنٛدنہٕ باپتھ، اَمیُک جواب چھُ، کرکٹ میچ گِنٛدنہٕ باپتھ گژھن زٕ ٹیٖم آسٕنۍ۔ گژھن زٕ ٹیٖم آسٕنۍ۔ اکھ چھُ آسان بیٹس مین، بیٛاکھ چھُ آسان فیٖلڈر۔ اکھ گٔے گِنٛدن وٲلۍ، بیٛاکھ چھُ آسان رٹن وٲلۍ، بالر تہٕ بیٛاکھ گٔے یعنی بیٹس مین، یِم زن گِنٛدان آسان۔ پتہٕ چھُ بیٛاکھ کوسچن، وِکٹ کیٖپر تہٕ بیٹس مین کیٛازِ چھِ ہینڈ گلوز، لِپ گارڈ تہٕ ہیلمٹ لاگان؟ تِکیٛازِ، تِم کیٛازِ ٲسۍ لاگان سُہ؟ گوٚبرو، تۄہہِ چھُ سبقس منٛز پوٚرمُت، تِکیٛازِ ہینڈ گلوز تہٕ لِپ گارڈ لاگنہٕ سۭتۍ چھِ تِم چھۄکو نِش بٔچِتھ ہٮ۪کان۔ اگر نہٕ یِم آسن کِہیٖنۍ، بال بیٚیہِ کَلَس تہٕ اِنسان گژھِ زخمی۔ اگر نہٕ لِپ گارڈ لاگہِ نہٕ کِہیٖنۍ تہٕ أمِس بیٚیہِ بال جِسمَس تہِ گژھِ زخمی۔ تۄہہِ سَمجھا؟ اگر ایبڈامن آسہِ، پیڈ لاگہِ نہٕ کِہیٖنۍ، أمِس ہیٚکہِ بال یٔڈ، أمِس گژھِ نۄقصان۔ گوٚو، یِم لاگنہٕ سۭتۍ چھِ بیٹس مین تہٕ بیٚیہِ یُس پٔتمہِ کیٖپر آسان چھِ، تِم چھِ ہٮ۪کان اَمہِ سۭتۍ بٔچِتھ۔ تۄہہِ آو گوٚبرو سمجھ؟ آز گٔے یِمَے زٕ سوال، صُبحَس لیکھو ترٛیٚیِم، ژوٗرِم، باقٕے وَسَلام۔